یِم زن دُکان پٮ۪ٹھٕکۍ یِم چیٖز چھِ، مثال لیز یا باقٕے لِفاف چھِ، یِم کٔرِو پننٮ۪ن بچن بنٛد، کیازِ کہِ یِمو لِفافو سۭتۍ، یِمو سۭتۍ چھو بٔڑ بار خرٲبی گژھان، خاص کر کورٮ۪ن۔ ییٚلہِ کوٗر یِم چیٖز چھِ کھٮ۪وان، وارٕ بوٗزیو، أمِس چھِ اکھ خطرناک پرابلم اکھ گژھان، یتھ زن ڈاکٹر ونان چھِ PCOD یا PCOS، یعنی پالیسسٹک اوویرین سنڈروم۔ أمِس کورِ کیٛاہ پرابلم چھِ گژھان؟ ییٚمہِ ساتہٕ أمۍ سُنٛد نکاح آو کرنہٕ، نکاح کٔرِتھ چھُنہٕ پتہٕ أمِس بچہٕ بنان کینٛہہ۔ اور ساروی کھۄتہٕ خطرناک بٮ۪مٲرۍ یۄس زن أمِس کورِ لگان چھِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یہِ چھُ وقتہٕ برونٛٹھٕے بالغ گژھان۔ کم عمرِ منٛز چھُ پتہٕ یہِ گۄناہن کُن گژھان، مجبوٗر چھِ یہِ کوٗر گژھان گۄناہ کرنہٕ خٲطرٕ۔ گۄڈٕنیتھ گژھِ مول موج پننٮ۪ن بچن سمجھاوُن، عقیٖدٕ کیٛاہ چھُ۔ عقیٖدٕ گژھِ گۄڈٕنیتھ پننٮ۪ن بچن درست کرُن، اور پنٕنۍ بچہِ گژھِ گۄڈٕنیتھ سمجھاوٕنۍ کہِ دُنیاہُک خالق تہٕ مالک چھُ خٲلی اللہ سبحانہ و تعالیٰ۔ سُے چھُ رزق دِنہٕ وول، سُے چھُ نفع نۄقصان دِنہٕ وول، سُے چھُ حاجت روا، سُے چھُ مشکل کشا۔ ییٚلہِ تہِ کٲنٛسہِ آسِوٕ ناد دیُن، پروردگارس ٲسۍزیو ناد دِوان۔ ییٚلہِ تہِ دعا آسِوٕ منٛگُن، پروردگارس مٔنٛگزیو۔ تمام اُمید تھٲیزیو تٔمۍ سٕے سۭتۍ وابستہٕ، اور پروردگارس ورٲے کھوٗژزیو نہٕ کٲنٛسے۔ دِلس منٛز تھٲیزیو خٲلی پروردگار سُنٛد۔ وٕنکیٚس کٔرِو پننٮ۪ن بچن نصیحت، یِم أنۍہوکھ دیٖنس کُن، یِم رُکٲیہوکھ بے حیٲیی نِش۔ وٕنکیٚن چھِ لۄکٹِس بچس یِوان موبایل فون دِنہٕ۔ مول درٛاو صُبحن، یا کورِ یا لڑکس چھِ یِوان موبایل فون دِنہٕ۔ مول درٛاو بِچور صُبحن کامہِ، أمِس کتہِ چھِ پتہٕ پتہ دۄہس کیٛاہ چھِ یِم میٲنۍ شُرۍ اتھ موبایل فونس پٮ۪ٹھ کران؟ یا کورِ یا نیٚچوِس ہتہِ ییٚلہِ موبایل فون اوس، ییٚلہِ الگ شۄنٛگۍ یِم کمرس منٛز، پتہٕ کتہِ چھِ مٲلِس ماجہِ پتہ یِم کیٛاہ چھِ امہِ موبایل فون پٮ۪ٹھ وٕچھان یا یِم کیٛاہ چھِ امہِ موبایل فون پٮ۪ٹھ ہیٚچھان؟ شُر چھُ آسان وُنہِ سکوٗل گژھنَے، کتھ تہِ چھس نہٕ آسان برابر تگان کرنہِ، مگر موبایل فون چھُس آسان سۭتۍ سۭتۍ۔ پنٕنۍ بچہِ بنٲے اسہِ پننیو اتھو سۭتۍ بد کردار، پنٕنۍ بچہِ بنٲے اسہِ پننیو اتھو سۭتۍ بے حیا۔ انسان نیک اولاد سٕنٛدِ خٲطرٕ دعا کرِ، پروردگار کرٮ۪س قبوٗل، کیازِ کہِ پروردگار چھُ قبوٗل کرن وول۔ پروردگار چھُ پانہٕ فرماوان، "ادعونی استجب لکم"، یعنی تُہۍ کٔرِو مےٚ دعا، بہٕ کرٕ تُہُنٛد دعا قبوٗل۔ اگرے نیک اولاد میلیو انسانس یتھ دُنیاہس اندر، أمۍ سٕنٛز زندگی چھِ کامیاب۔ یِہوٚے نیک اولاد ما بنٮ۪س پگاہ جنتُک ذٔریعہٕ۔ مگر وٕنکٮ۪ن کُس سبق چھِ أسۍ پننٮ۪ن بچن دِوان؟ وٕنکٮ۪ن کیٛاہ چھِ أسۍ پنٕنۍ بچہِ ہیٚچھناوان؟ وٕنکٮ۪ن چھِ أسۍ پنٕنۍ بچہِ ڈانس کرٕنۍ ہیٚچھناوان، سوشل میڈیاہس پٮ۪ٹھ گٮ۪وُن ہیٚچھناوان۔ کُس جواب دِمو أسۍ پگاہ پروردگارس نِش؟ سُہ مول کُس جواب دی پروردگارس نِش، یُس مول پانے پننہِ کورِ بازرٕ جینز پینٹ چھُ انان، لڑکن ہٕنٛدۍ پلو چھُس انان لاگنہٕ خٲطرٕ؟ یہِ کُس جواب دی پگاہ پروردگارس نِش؟ چونکہ یتھ دُنیاہس منٛز ونن یِمن، یِم چھِ امیر، یتھ دُنیاہس منٛز ونن یِمن، یِم چھِ ماڈرن زمانس سۭتۍ پکن وٲلۍ، یتھ دُنیاہس اندر ونن یِمن، یِم چھِ رویل فیملی۔ مگر یاد تھٲیزیو، قسم چھُم پروردگار سٕنٛدِ عظمتُک، یِمنٕے انسانن لاگہِ روزِ محشرس منٛز پروردگار نارُک لباس، یِہنٛدے خٲطرٕ آسہِ جہنمُک عذاب۔ چونکہ بے حیٲیی ہُنٛد عالم چھُ یوٗتاہ، اکھ انسان اگر گرِ نیرِ وضو کٔرِتھ، 10 قدم تہِ ہیٚکہِ نہٕ کٔڑِتھ کینٛہہ، کِہیٖنۍ روزٮ۪س نہٕ وضو برقرار، کیازِ کہِ کورٮ۪ن چھُ وٕنکٮ۪ن بدتریٖن لباس آسان لٲگِتھ۔ شرم تہٕ حیا گٔے ختم۔ سون کٲشُر قوم چھُ وٕنکٮ۪ن ساروی ہٕنٛدِ کھۄتہٕ بدتریٖن قوم یِوان ماننہٕ۔ سانہِ کورِ بے حیا، سٲنۍ نوجوان بے حیا تہٕ بد کردار، خٲلی حرام رشتن لٔگمٕتۍ پتہٕ، ڈرگسن لٔگمٕتۍ پتہٕ، سوشل میڈیاہس لٔگمٕتۍ پتہٕ، دۄہ راتھ آسان موبایلس پٮ۪ٹھ۔ امے فرمو، امے ونان سلطان صلاح الدین ایوبی، اگر کانٛہہ قوم جنگہٕ ورٲیی آسہِ ہارناوُن، یہِ کِتھ پٲٹھۍ ہارنٲیہُن تُہۍ؟ امہِ قوم کٮ۪ن نوجوانن منٛز پھٔہلٲیِو بے حیٲیی تہٕ بد کردٲری، یِمن سۭتۍ چھُنہٕ پتہٕ جنگ کرُن کینٛہہ، یِم ہارن یِتھے پٲٹھۍ جنگ، ییٚلہِ یِم بے حیا تہٕ بد کردار بنن۔ یہِ سون قوم، یہِ ڈُبو سانیو نوجوانو، اور اتھ ہیٚکن نوجوانٕے بیٚیہِ واپس تھوٚد تُلِتھ۔ مگر أسۍ چھِ مغربی تہذیٖبس پتہٕ لٔگمٕتۍ، تِہُنٛد فیشن اپنوو اسہِ، تِہُنٛد کلچر اپنوو اسہِ، ییٚمہِ سۭتۍ أسۍ بے حیا تہٕ بد کردار بنے۔ امے فرمو علامہ اقبالن، یہی سبق دیتا ہے شام کا سورج اقبال کہ مغرب کی طرف جاؤ گے تو ڈوب جاؤ گے۔ مٲلِس ماجہِ پزِ پننٮ۪ن بچن ہُنٛد خاص خیال تھاوُن۔ یِتھ پٲٹھۍ پننٮ۪ن بچن ہُنٛد دُنیا چھِو بناوان، یِتھے پٲٹھۍ بنٲیِو یِہُنٛد آخرت تہِ۔ اسلٲمی تربیت کٔرِو بچن، اخلاق تہٕ کردار ہیٚچھنٲیہُکھ۔ مول کۭژاہ محنت چھُ کران یِمن پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ، خاک چھُ کڑان پانس، دۄہ راتھ چھُ محنت کران، کیازِ کہِ میٲنۍ یِم بچہِ گژھن کُنہِ گانجہِ بچھ لگٕنۍ، یِم گژھن مُلٲزِم بنٕنۍ۔ بجہِ بجہِ بلڈنگ چھُکھ تھاوان بنٲیِتھ، لچھِ بٔدۍ پونٛسہٕ چھُ کران ٹیوٗشنن پٮ۪ٹھ خرٕچ۔ بچن ہُنٛد دُنیا چھُ بناوان، مگر ٲخرتٕچ چھس نہٕ کٕہٕنۍ فکر۔ سونٛچنٕے چھُنہٕ کہِ یِمن بچن ہُنٛد ٲخرت تہِ ما بناوہا۔ حالانکہ دُنیا چھُ ختم گژھن وول، یہِ چھُنہٕ ہمیشہِ خٲطرٕ روزن وول کینٛہہ، مگر ٲخرتٕچ زندگی چھِ ہمیشہِ خٲطرٕ روزن واجِنۍ۔ امہِ خٲطرٕ کٔرِہُکھ پنٕنۍ بچہِ تیار۔ لہذا چھُ مٲلِس ماجہِ حق تہٕ فرض بنان پننِس اہل و عیالس اسلٲمی تربیت دِنۍ۔ نوجوانن چھُس بہٕ خاص طور پر گُزٲرِش کران کہِ غفلتٕچ زندگی ترٲیِو، اللہ تعالیٰ سٕنٛدۍ فرما بردار بٔنِو، نماز ہٕنٛدۍ پابند بٔنِو اور لُکن تہِ دِیِو دعوت، کیازِ کہِ ہر کانٛہہ مُسلمان گژھِ داعی آسُن۔ یہِ گژھِ لُکن دعوت دیُن نیک کامٮ۪ن کُن اور بُرٕ کامٮ۪ن نِش گژھِ بچاوُن پرٛٮ۪تھ کٲنٛسہِ۔ وٕنکٮ۪ن چھِ یتھ قومس نوجوانن ہٕنٛز سٮ۪ٹھاہ ضروٗرت۔ ترٲیِو غفلتٕچ زندگی، پنُن ضمیٖر کٔرِو بیدار، ترٲیِو مغربی تہذیٖبٕچ غلٲمی، بٔنِو غلامِ محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ زندگی ہٕنٛدِس ہر کُنہِ فیٖلڈس منٛز گٔژھِو کامیاب تہٕ کامران۔ ترٲیِو یہِ خٲلی جمعہ نماز پرٕنۍ، پانٛژھ نماز پٔرِو برابر۔ اللہ تعالیٰ سٕنٛدِ عظمتُک قسم چھُ، یُس یہِ خٲلی جمعہ نماز چھُ پران، یہِ چھس نہٕ کُنے لگان یہِ نماز۔ تیٚلہِ تہِ پٔر نہٕ جمعہ نماز تہِ۔ ییٚلہِ نہٕ صُبحن فجر نماز پٔر، پتہٕ کیٛاہ گژھِ جمعہ نمازِ سۭتۍ؟ کیازِ کہِ پانٛژھ نماز آیہِ برابر فرض کرنہٕ، پتہٕ کیٛاہ گژھِ اکھ نماز پرنہٕ سۭتۍ؟ ییٚلہِ پرو، تیٚلہِ چھُ پرنہِ برابر پانٛژھ نماز۔ اَمے ووٚن امام احمد بن حنبلن، امام احمد بن حنبل رحمۃ اللہ علیہ دیُت فتویٰ، دپان اگرے اکھ انسان جان بوٗجھ کر اکٲے نماز ترایہِ، یہِ کٔرِہُن بے دخل اسلام نِش، أمِس مہٕ دِیِو قبرستانس منٛز تہِ جاے۔ پننٮ۪ن بچن کٔرِو نصیحت، یِم أنِہُکھ دیٖن چہِ وتہِ پٮ۪ٹھ۔ ییٚلہِ نہٕ مول موج پننِس نیٚچوِس یا پننہِ کورِ اخلاق تہٕ کردار چھُ ہیٚچھناوان، ییٚلہِ نہٕ اسلامٕچ تربیت چھِس دِوان، پتہٕ چھِ یِمے شُرۍ پگاہ أمۍ سٕے مٲلِس یا أمۍ سٕے ماجہِ گرِ نٮ۪بر ژھٕنان۔ پتہٕ چھِ یہِ مول موج پچھتاوان، مگر وقت چھُ آسان گوٚمُت۔ ییٚلہِ نہٕ مول موج شُرٮ۪ن سَنیووُے بچپنس منٛز، ییٚلہِ موج ٲس پانہٕ بدکار کران، کوٗر ٲس وٕچھان، یہِ تہِ ہیٚچھِ بدکارٕے۔ ییٚلہِ مول اوس شرٲبۍ، نیٚچوٗ تہِ بنہِ پگاہ شرٲبی۔ شُرٮ۪ن ہُنٛد گۄڈٕنیُک اُستاد چھُ مول موج پانے آسان۔ کیازِ کہِ مٲلِس ماجہِ کُنُے چھِ یِم وٕچھان اور یِم چھِ یِمنٕے کُن وٕچھِتھ بٔڑۍ گژھان۔ یتھ ماحولس منٛز یِم پلن، یِتھی بنن یِم۔ اگرے یِمن نیک ماحول بنیو، اگرے یِمن نیک ماحول میلیو بچپن پٮ۪ٹھے، یِم بنن نیک۔ اگرے نتہٕ یِہُنٛد ماحول اوس، مول تہِ اوس گُمراہ، موج تہِ ٲس گُمراہ، یِم بچہِ تہِ آسن پگاہ گُمراہ۔ وٕنکیٚس کٔرِو پننٮ۪ن بچن نصیحت، یِم أنۍ ہوکھ دیٖنس کُن، یِم رُکٲے ہوکھ بے حیٲیی نِش۔ وٕنکیٚن چھِ لۄکٹِس بچس یِوان موبایل فون دِنہٕ۔ مول درٛاو صُبحن، یا کورِ یا لڑکس چھِ یِوان موبایل فون دِنہٕ۔ مول درٛاو بِچور صُبحن کامہِ، أمِس کتہِ چھِ پتہٕ پتہ دۄہس کیٛاہ چھِ یِم میٲنۍ شُرۍ اتھ موبایل فونس پٮ۪ٹھ کران؟ یا کورِ یا نیٚچوِس ہتہِ ییٚلہِ موبایل فون اوس، ییٚلہِ الگ شۄنٛگۍ یِم کمرس منٛز، پتہٕ کتہِ چھِ مٲلِس ماجہِ پتہ یِم کیٛاہ چھِ امہِ موبایل فون پٮ۪ٹھ وٕچھان یا یِم کیٛاہ چھِ امہِ موبایل فون پٮ۪ٹھ ہیٚچھان؟ شُر چھُ آسان وُنہِ سکوٗل گژھنَے، کتھ تہِ چھس نہٕ آسان برابر تگان کرنہِ، مگر موبایل فون چھُس آسان سۭتۍ سۭتۍ۔ پنٕنۍ بچہِ بنٲے اسہِ پننیو اتھو سۭتۍ بد کردار، پنٕنۍ بچہِ بنٲے اسہِ پننیو اتھو سۭتۍ بے حیا۔ اور خاص طور پر یِم زن دُکان پٮ۪ٹھٕکۍ یِم چیٖز چھِ، مثال لیز یا باقٕے لِفاف چھِ، یِم کٔرِو پننٮ۪ن بچن بنٛد، کیازِ کہِ یِمو لِفافو سۭتۍ، یِمو سۭتۍ چھو بٔڑ بار خرٲبی گژھان، خاص کر کورٮ۪ن۔ ییٚلہِ کوٗر یِم چیٖز چھِ کھٮ۪وان، وارٕ بوٗزیو، أمِس چھِ اکھ خطرناک پرابلم اکھ گژھان، یتھ زن ڈاکٹر ونان چھِ PCOD یا PCOS، یعنی پالیسسٹک اوویرین سنڈروم۔ أمِس کورِ کیٛاہ پرابلم چھِ گژھان؟ ییٚمہِ ساتہٕ أمۍ سُنٛد نکاح آو کرنہٕ، نکاح کٔرِتھ چھُنہٕ پتہٕ أمِس بچہِ بنان کینٛہہ۔ اور ساروی کھۄتہٕ خطرناک بٮ۪مٲرۍ یۄس زن أمِس کورِ لگان چھِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یہِ چھُ وقتہٕ برونٛٹھٕے بالغ گژھان۔ کم عمرِ منٛز چھُ پتہٕ یہِ گۄناہن کُن گژھان، مجبوٗر چھِ یہِ کوٗر گژھان گۄناہ کرنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ چھِ سٲنِس سماجس منٛز بایلر ماز وٕنکیٚن ہر کانٛہہ کھٮ۪وان۔ ییٚمہِ ساتہٕ یہِ لۄکُٹ پوٗت چھُ آسان، یہِ بایلر پوٗت، أمِس چھِ یِوان انجیکشن دِنہٕ۔ یِمن انجیکشنن منٛز چھِ سٹیرایڈس آسان۔ اَسہِ چھَنہٕ پتہ آسان کینٛہہ، أسۍ چھِ بے خبر آسان۔ یِتھن یہِ بایلر پوٗت، یِتھن أمِس 3 رٮ۪تھ لگہِ ہن بوٚڑ گژھنس منٛز، یہِ چھُ کینٛژن دۄہن منٛزٕے بوٚڑ گژھان۔ اور ییٚمہِ ساتہٕ یِہوٚے ماز أسۍ کھٮ۪وان چھِ، یِم سٹیرایڈس چھِ سٲنِس جسمس منٛز دٲخل گژھان، چاہے لڑکہٕ کھیٚیہِ، چاہے لڑکی کھیٚیہِ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھِ یِمو سٹیرایڈسو سۭتۍ یِمن پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ یِم چھِ وقتہٕ برونٛٹھٕے بالغ گژھان اور یِم چھِ گۄناہ کرنس پٮ۪ٹھ مجبوٗر گژھان۔ اس لیے کٔرِو پننٮ۪ن بچن خاص کر یِم دُکان پٮ۪ٹھٕکۍ چیٖز اور بایلر ماز بنٛد۔ اَمہِ سۭتۍ چھِ واریاہ زیادٕ خرٲبی گژھان کورٮ۪ن تہِ تہٕ لڑکن تہِ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت کہ فرمو نبی پاک صلی اللہ تعالیٰ علیہ وسلم، ما من مولود الا یولد علی الفطرة فأبواه یهودانه وینصرانه ویمجسانه۔ یعنی کہ پرٛٮ۪تھ کانٛہہ بچہٕ چھُ اسلام کِس فطرتس پٮ۪ٹھ پٲدٕ گژھان۔ پتہٕ چھُ یہِ أمۍ سٕنٛدِس ماحولس پٮ۪ٹھ دارومدار آسان، أمۍ سٕنٛدِس مٲلِس ماجہِ پٮ۪ٹھ دارومدار آسان۔ یِمے مول موج ہیٚکہِ أمِس بنٲیِتھ یہوٗدۍ، یِہوٚے مول موج ہیٚکہِ أمِس نصارٲنۍ بنٲیِتھ، یِہوٚے مول موج ہیٚکہِ أمِس آتش پرست بنٲیِتھ، اور یِہوٚے مول موج ہیٚکہِ أمِس پٔزۍ پٲٹھۍ مُسلمان بنٲیِتھ۔ اور اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ۔ ییٚمہِ ساتہٕ لقمان پننِس گوٚبرس، پننِس فرزندس نصیحت کران، کیٛاہ چھُس فرماوان؟ یا بُنَیَّ، اے میانہِ لۄکٹہِ جگرا، اے میانہِ اولادا، لا تُشرِکْ بِاللَّهِ، یُتھ نہٕ شرک کرکھ، یُتھ نہٕ اللہ تعالیٰ ہس سۭتۍ کانٛہہ شریٖک ٹھہرایہِ ہن، کیازِ کہ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ، شرک چھُے بوٚڑ بار ظُلم، شرک چھُے بوٚڑ بار گۄناہ۔ لہذا گژھِ گۄڈٕنیتھ مول موج پننٮ۪ن بچن توحیٖدُک مفہوٗم سمجھاوُن۔ گۄڈٕنیتھ گژھِ مول موج پننٮ۪ن بچن سمجھاوُن عقیٖدٕ کیٛاہ چھُ۔ عقیٖدٕ گژھِ گۄڈٕنیتھ پننٮ۪ن بچن درست کرُن۔ اور پنٕنۍ بچہِ گژھِ گۄڈٕنیتھ سمجھاوٕنۍ کہ دُنیاہُک خالق تہٕ مالک چھُ خٲلی اللہ سبحانہ و تعالیٰ۔ سُے چھُ رزق دِنہٕ وول، سُے چھُ نفع نۄقصان دِنہٕ وول، سُے چھُ حاجت روا، سُے چھُ مشکل کشا۔ ییٚلہِ تہِ کٲنٛسہِ آسِوٕ ناد دیُن، پروردگارس ٲسۍزیو ناد دِوان۔ ییٚلہِ تہِ دعا آسِوٕ منٛگُن، پروردگارس مٔنٛگزیو۔ تمام اُمید تھٲیزیو تٔمۍ سٕے سۭتۍ وابستہٕ اور پروردگارس ورٲے کھوٗژزیو نہٕ کٲنٛسے۔ دِلس منٛز تھٲیزیو خٲلی پروردگار سُنٛد خوف۔ بیٚیہِ کیٛاہ نصیحت کران لقمان پننِس گوٚبرس، پننِس فرزندس؟ یا بُنَیَّ، اے میانہِ فرزندا، اے میانہِ لۄکٹہِ جگرا، إِنَّ تَكَ مِثْقَالُ حَبَّةٍ مِنْ خَرْدَلٍ فَتَكُنْ فِي صَخْرَةٍ أَوْ فِي السَّمَاوَاتِ أَوْ فِي الْأَرْضِ يَأْتِ بِهَا اللَّهُ إِنَّ اللَّهَ لَطِيفٌ خَبِيرٌ۔ اے میانہِ فرزندا، اگرے اکھ کٲم کرکھ، پتہٕ کرکھ أکِس ذرس برابر تہِ کٲم، پتہٕ تھٲیکھ بجہِ أکِس کنہِ تل کھٔٹِتھ، پہاڑس تل تھاوُن کھٔٹِتھ، زمیٖن و آسمانس پٮ۪ٹھ تھاوُن کُنہِ تہِ جایہِ کھٔٹِتھ، پروردگار اَنی تتھ تتے کٔڑِتھ۔ اگرے غلطی کرکھ أکِس ذرس برابر تہِ، روزِ محشرس منٛز اَنی تتھ غلطی پروردگار برونٛٹھ کُن۔ اگرے نیک کٲم کٔرتھ أکِس ذرس برابر تہِ، پروردگار دی تمیُک اجر۔ فَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ۔ أکِس ذرس برابر تہِ اگر غلطی کرِ کانٛہہ، روزِ محشرس منٛز انٮ۪س برونٛٹھ کُن پروردگار۔ أکِس ذرس برابر تہِ نیکی ٲسٕن کٔرمٕژ، برونٛٹھ کُن انٮ۪س روزِ محشرس منٛز پروردگار۔ امہِ پتہٕ کۄس نصیحت کران لقمان پننِس فرزندس؟ یا بُنَیَّ، اے میانہِ فرزندا، اے میانہِ لۄکٹہِ جگرا، أَقِمِ الصَّلَاةَ، نماز کٔرزِ قٲیِم، نمازن ہُنٛد بٔنزِ پابند۔ بیٚیہِ کیٛاہ نصیحت چھُس کران؟ وَأْمُرْ بِالْمَعْرُوفِ وَانْهَ عَنِ الْمُنْكَرِ، لُکن دیٖزِ نیکی ہُنٛد حُکم اور لُکن دیٖزِ نیکی ہُنٛد حُکم اور یِمن دٔپزِ بُرٲیو نِش بٔچِو۔ چوٗنٛکہِ وٕنکٮ۪ن چھُ سٲنِس معاشرس منٛز اُلٹہٕ گژھان۔ اگرے کٲنٛسہِ نصیحت کرو، فلٲنۍ کٲم چھے بُرٕ، یہِ چھُے گۄناہ، یہِ کٲم مہٕ کر کینٛہہ، فلٲنۍ کٲم چھے نیک، یہِ کٲم کر، امہِ سۭتۍ چھُے فٲیدٕ۔ وٕنکٮ۪ن چھِ تٔمسٕے انسانس غلط سمجھان۔